اگر اسہِ کُنہِ تہِ رنٛگہٕ کانٛہہ ظُلم کرِ، أسۍ کرو برداشت۔ لیٚکھٕ کڑِ کانٛہہ، أسۍ کرو برداشت۔ سانہِ فیملی، اولادن پٮ۪ٹھ ظُلم کرِ کانٛہہ، أسۍ کرو برداشت۔ اگر نبی کریم صلی اللہ علیہ وسلمس متعلق کانٛہہ گُستٲخی کرِ، أسۍ کرو نہٕ ہرگز برداشت کینٛہہ۔ أسۍ چھِ اتھ چیٖزس مذمت کران۔ یِمو تہِ ایجنسی یِم سانٮ۪ن گرن منٛز کِتاب سوزکھ، یُس تُہۍ سکریٖنس پٮ۪ٹھ وٕچھان چھِو، اور اتھ کِتابہِ منٛز چھِ ڈرائنگ کِس حالتس منٛز نبی صٲبٕنۍ گُستٲخی گژھان اور فرشتن ہٕنٛز گُستٲخی گژھان۔ کُنہِ تہِ حالتس منٛز گژھِ نہٕ اسہِ یہِ برداشت کینٛہہ، کیونکہ أسۍ چھِ لۄکٹٮ۪ن بچن یہِ دِوان اور پتہٕ چھِ تِم ڈرائنگ نقشہٕ بناوان۔ امہِ پتہٕ چھِ نبی صٲبٕنۍ گُستٲخی اتھ منٛز کران۔ ربِ کائنات سُنٛد سزا آسہِ ضروٗری یِمن انسانن، یِم نبی کائنات صلی اللہ علیہ وسلم گُستٲخی کرن۔